وَنٕنۍ۔ بوٗزتو، پگاہ آسہِ کرِ لبیک مبارک۔ کیٛاہ وۄنۍ جناب رسول خدا صلی اللہ علیہ وسلم، شاہ پر جناب جبرائیل امین علیہ الصلوۃ والسلام۔ بوٗزتو فرمائش پرس بہشت کِس برس، فرمائش۔ بوٗزتو فرمائش۔ کیٛاہ وَنٮ۪س؟ گژھ بیرٕچ وارٕ کار۔ پیغمبر ونہِ جناب جبرائیل امین علیہ الصلوۃ والسلام۔ دوٚپنس، پۄہر دیٖزِ۔ یہِ نہٕ أمۍ کارڈ بغٲر نہٕ مِلایہِ تٔمِس، یِم نہٕ أمِس اَتہِ یہِ آسی، سُہ ترٛٲوزِ نہٕ اورٕ جنتس اندر۔ یعنی یِمو امیٖرن ووٚن اَسہِ سُہ زون، سُہ پروان آسہِ، سُہ ترٛٲوزِ نہٕ اورٕ، پۄہر دیٖزِ أتھی دروازسٕے پٮ۪ٹھ۔ خدایا، سارنٕے کر امیر المومنین سٕنٛدٮ۪ن دوستدارن سۭتۍ محشوٗر۔ آمین۔ بیٚیہِ اَکہِ لَٹہِ وَنہٕ، بُزرگ چھُ وَنان، بوٗزتو فرمائش پرس بہشت کِس برس، فرمائش۔ گژھ بیرٕچ وارٕ۔ کم ترٛٲوزٮ۪کھ؟ پتہٕ بیٚیہِ وَن بیٚیہِ فرمٲیش آسان۔ فرمائش۔ گژھ بیرٕچ وارٕ۔ مولا سٕنٛدِ لولہٕ ییٚمِس خدا کٔرِن اَسہِ سارنٕے از نہرِ جہنم آزاد۔ آمین۔ بہشت کٔرِن روزی۔ آمین۔ کیٛاہ وَنان پیغمبر جناب جبریل امین علیہ الصلوۃ والسلام؟ دوٚپنس ترٛٲوۍ زٮ۪ن۔ یا جبرائیل ترٛٲوۍ زٮ۪ن۔ کیٛاہ وَنان چھُ؟ سُے ترٛٲوۍ زٮ۪ن، یَس پروانہٕ آسہِ دیُتمُت نبی۔ ییٚمِس پروانہٕ آسہِ یا جبرائیل، سُے ترٛٲوۍ زٮ۪ن، یَس نہٕ آسہِ، أتھی تھٲوۍ زٮ۪ن۔ ودٕنۍ باغ دیٖنہ ودان ودان، أسۍ تہِ چھِ مولا سٕنٛدۍ جماعت چھِ أسۍ، وۄنۍ یۄس اوکُن ترٛایہِ أسۍ۔ یا جبرائیل ترٛٲوۍ زٮ۪ن۔ دیُتمُت نبی۔ ودان ودان ونان پھُٹمُت دِل۔ یا جبرائیل۔ دیُتمُت نبی۔ خدا کٔرِنۍ یہِ سَمُن پَرُن۔ تکلیف ما گژھِ، بیٚیہِ وَلہٕ اَکہِ پھِرِ۔ یا جبرائیل۔ نبی۔ چھُ اِنسانَس گژھان، اُتار چڑھاو چھُ گژھان۔ ییٚلہِ اِنسان گۄنہَن منٛز چھُ گِرفتار گژھان نا، گِرفتار بلا گژھِ۔ پتہٕ کتٮ۪ن چھس أمِس طلبہِ ہٕنٛز معٲفی، کتٮ۪ن چھس منٛگٕنۍ؟ مےٚ ؤنۍ زِ، مےٚ ؤنۍ زِ، مےٚ ؤنِو حض جواب، أمِس کتٮ۪ن؟ خۄداے سٕنٛدِ بارگاہہِ منٛز۔ خۄداے سٕنٛدِ بارگاہہِ منٛز چھُ أمِس یِمن گۄنہن خۄدایس وَنُن، خۄدایا، بہٕ چھُس واقعاً گۄناہ گار چون، مگر ژٕ چھُکھ بخشن وول۔ پتہٕ ییٚلہِ وَنٮ۪س، خۄدایا، قسم چھُے مظلوٗمِ کربلا امام حسین۔ پتہٕ دَپٮ۪س، خۄدایا، قسم چھُے جناب زہرا سٕنٛدِ تَمہِ شِکستِ پہلوِ مُبارکُک۔ ییٚلہِ جناب امیر المومنینن دیُت غسل جناب زہراہس، پتہٕ بیوٗٹھ پتھر امیر المومنین۔ دوٚپُن، زانٛہہ چھُنہٕ بوومُت۔ پتہٕ دی یہِ اِنسان أمِس خۄدایس جناب زہرا سُنٛد قسم، کیٛاہ خۄداے تھاوِ سُہ داغ کوٚرمُت؟ مگر سُہ گژھِ اِنسان آسُن یُس یِمن گۄنہن معٲفی منٛگہِ۔ نتہٕ چھُ سُہ بدبخت اِنسان یُس گۄناہ کرِ مگر پتہٕ ترٛاوِ نہٕ پنُن سر خۄداے سٕنٛدِ بارگاہہِ منٛز۔ ؤلِو، أسۍ چھِنا جمع گٔمٕتۍ، بہٕ وٕچھٕ کُس کُس دی وۄدنِج باکھ۔ دپوس خۄدایا، أسۍ گۄناہ گار چھِ معبوٗدا۔ چھُسَے شفیع۔ ماہِ رجب، ماہِ رجب، دعا کٔرِو، خدا کَرِ قبوٗل۔ اَدٕ گژھِ خۄدایا امام حسین کَرِ بار بار وَنُن قسم کہِ خۄداے کَرِ نہٕ سُہ دعا قبوٗل، مگر پھٕٹمٕتۍ اَتھٕ کٔڑۍ زِ نٮ۪بر، وۄدنِج باکھ دیٖزِ۔ خۄدایا، چھُسَے شفیع۔ یِتھ پٲٹھۍ وَنُن چھُ، تِتھ پٲٹھۍ چھُنہٕ تۄہہِ وَنان بہٕ۔ تِتھ پٲٹھۍ چھُنہٕ وَنان۔ مےٚ ووٚن ماہِ رجب چھُ، یَتھ منٛز اگر دعا چھِ کران، خۄداے کَرِ قبوٗل۔ پَتہٕ دِ ہسا امام حسین قسم، خۄداے کَرِ نہٕ سُہ دعا قبوٗل۔ گۄڈٕ وَتہِ دِلہٕ وَنو، گۄناہ گار چھِ معبوٗدا۔ چھُسَے شفیع۔ بیٚیہِ پتھر سُہ پَنُن وَنُن۔ خۄداے لَگُن۔ حضرت زہرا کٔرِنۍ یہِ مِصرٕ پَرُن اَسہِ قبوٗل۔ دعا۔ خۄدایا، أسۍ اوس نا پننہِ جایہِ ییٚتہِ۔ خۄداے چھُ واقعاً دعا قبوٗل کران، مگر ییٚلہِ تُہۍ وَدان وَدان دِیِو، تَر کٔرِو أچھ، خۄداے کَرِ واقعاً دعا قبوٗل۔ بہٕ چھُس گۄناہ گار، یا خۄداس تُہنٛدُے بوزِ۔ خۄدایا، چھُسَے شفیع۔ خدا کٔرِن أمۍ سٕنٛز زیارت تہِ قبوٗل۔ آمین۔ اَسہِ تہِ کٔرِن ییٚمہِ ؤری امام حسینٕچ زیارت نصیٖب۔ آمین۔ اگرے یِہوٚے یوت مِصرٕ تہِ پَرو، کٲفی چھُ۔ کیٛازِ پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ واتو۔ خۄدایا، اَسہِ چٲنی اُمید چھَنا معبوٗدا۔ مظلوٗم امام، بِہِو پتھر زٕ پنُن، سُہ مظلوٗم امام، یَس نہٕ کفن تہِ اوس۔ اتھ میدانِ کربلا خوٗنس تہٕ خاکس منٛز۔ عزادارانِ سید الشہداء، یہِ پیٖری اسیری بے کسی کر بیٚیہِ امام حسین؟ کر گژھِ؟ خدایا، چھُ خدا کٔرِن یہِ مِصرٕ پَرُن اَسہِ قبوٗل۔ آمین۔ امام حسینُک قسم دِمو خدایَس پَتہٕ کَرِ دعا قبوٗل۔ مگر یہِ پیٖری، مُسافِری، أسیٖری کر پیٚیہِ مظلوٗمِ کربلا امام حسین؟ علی مدد روزے امام حسین۔ یہِ کر پیٚیہِ سوال روزے امام حسین۔ خدایا، أسۍ گۄناہگار جمع گٔمٕتۍ چھِ خدایا۔ چھُسَے شفیع۔ بخشن وول چھُ، رحمان چھُ، رحیٖم چھُ، ستار العیوب، خۄداے چھُ بخشن وول۔ باقین آسن آز بخشمُت اَسہِ۔ رجب چھُ ماہِ رجب۔ اَسہِ چھِ کوٗر اکھ بٮ۪مار۔ ہسپتالس منٛز چھُ ذٲکِر سید حسین یُس گرٮ۪ن چھُ، تس چھُ کورِ ہُنٛد نیٚچوٗ تہِ بٮ۪مار۔ آسان۔ خدایا قسم چھُے امام حسین ابن مظلومی ہُنٛد، یۄس حضرت عباس سُنٛد دَرد پیٚیَس۔ خدایا، ییٚمہِ سٕنٛدِس بٮ۪مارس، تٔمۍ سٕنٛدِس بٮ۪مارس کر شفایہِ عاجل عطا۔ خدایا، سانٮ۪ن بٮ۪مارن کر شفایہِ عاجل عطا۔ یا اللہ، خدایا، پننہِ دوا خانُک کر تہٕ دوا۔ ؤنِو پھٕٹمٕتہِ دِلہِ، یہِ چھُ دُعایہِ مِصرٕ۔ خدایا، چھُسَے شفیع۔ بہٕ پنُن گرٕ بار وَنہٕ، یُس خۄدایَس سوزان۔ وۄنۍ چھُ تۄہہِ، تُہۍ دیٖزیو پانہٕ وۄنۍ صاف۔ یہِ مسافری، اسیری، بے کسی کر پیٚیہِ امام حسینس؟ صاحبِ برادرو، تۄہہِ آوٕ یاد مےٚ کیٛاہ چھُ وَنُن؟ یہِ پیٚیہِ امام حسینس، ییٚلہِ علی اکبر تہِ درٛاوُس، ییٚلہِ حضرت عباس تہِ درٛاوُس، ییٚلہِ شہزاد قاسم تہِ درٛاوُس، ییٚلہِ علی اصغر علیہ السلام تہِ درٛاوُس، پتہٕ روٗد تنہا امام حسین۔ پتہٕ اوس دٔچھُن تہِ وٕچھان، کھووُر تہِ وٕچھان، پتھ برونٛٹھ تہِ وٕچھان۔ اَتہِ ما چھُس کٕہٕنۍ؟ اَتہِ ما چھُ یِوان دُنیاہُک دستور، ہے، کٲنٛسہِ بے کس مظلوٗمس کانٛہہ چھُنہٕ روزان۔ مالنہِ کِس بس تہِ چھُنہٕ روزان، یہِ چھُ بے کس گژھان اِنسان۔ بے کس چھُ اِنسان گژھان۔ مگر تُہۍ دِیِو وۄنۍ اِنصاف وۄنۍ یَتھ مِصرَس۔ ییٚلہِ امام حسینس، پتہٕ پاک حدیث آزاد، پنُن اہل و عیال ونو بہٕ، پنُن فرزند ونو بہٕ تۄہہِ، مگر تُہۍ دِیِو انصاف۔ ییٚلہِ امام حسینس ژور وٲلۍ ییٚلہِ امام حسینس ژور وٲلۍ امام حسینس چھُ اَمہِ ساتہٕ تران، کٕہٕنۍ چھُس نہٕ یُس مددس یِہس، یُس ہمکٲری کرِہس۔ خدایا قسم چھُ امام حسین علیہ السلام۔ خدایا، ییٚمِس مولوی صٲبُن سایہِ تھاو اَسہِ موٗجوٗد۔ مےٚ دیُت اَمی واللہ یاد، اَمی امام سۭتۍ سمجھا۔ مگر ییٚلہِ نہٕ کٕہٕنۍ روٗد امام حسینس، پتہٕ کیٛاہ کوٚر امام حسینس؟ کیٛاہ کٔسی منٛز؟ اَدٕ اوس مگر مِصرَس تہِ چھُ وَنان، اَمہِ ساتہٕ چھُ امام حسینس کٕہٕنۍ اَتھ خٲطرٕ بَرَس پٮ۪ٹھ چھُ امام حسین وَنان، آہ بایو۔ ہے دوست دار امام حسین۔ اَسہِ کَتہِ وَنہِ مےٚ دوٚپ یہِ حضرت۔ قسم چھُ جناب عباس علیہ الصلوۃ والسلام۔ خدایا سٲنۍ جمیع حاجات تھاو روا۔ احبایو۔ بکس تروتھس۔ مےٚ چٲنیو، مےٚ دوٚپ سا میانہِ بایہِ۔ بکس تروتھس یتھ تنہٲیی منٛز، یتھ تیٖری منٛز۔ مگر کیٛاہ چھُس ونان؟ بایو، پیٖری منٛز بکس۔ بایو، پیٖری منٛز بکس۔ خم گوٚو امام حسینس، فراتس پٮ۪ٹھ اوسُس ڈولان، خم گوٚو امام حسین۔ پیٖری منٛز مےٚ چھا زِندٕ قبرا اکھ۔ مگر حضرت عباس کران پننِس بٲیِس امام حضرت عباسس۔ یِژھٕے برادری۔ یِژھٕے برادری۔ وۄنۍ حساب میٲنۍ۔ مگر اتھ فراتس کُن ووت عالم۔ عالما کیٛاہ چھُ دوٚپنس بایو، سکیٖنس کیٛاہ ونے بایو۔ تٔمِس سیٖنن پٮ۪ٹھ متولر تراو تم۔ شان بڑِ میانہِ۔ مقام۔